اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ تھٲڈ کلاسُک میتھ، یتھ منٛز اسہِ آزُک ٹاپِک چھُ سالو the following. اسہِ چھِ یِم سالو کرٕنۍ، پٕلس تہِ تہٕ ماینس تہِ۔ گۄڈٕنیُک پارٹ چھُ اسہِ 7، 3، 1، 1، 7، 3 ماینس۔ اَتھ چھُ اَسہِ ماینس کَرُن۔ یہِ چھُ 7، 7س کَڑو أسۍ 3 ماینس، یِم چھِ اَسہِ سَتھ چیٖز، کینٛہہ تہِ چیٖز، اَمبٕرۍ وَنو أسۍ یا بیٚیہِ تہِ کینٛہہ، یِم چھِ سَتھ، سَتَن منٛز کھٮ۪مو أسۍ 3، تَتہِ کٔژ روٗدۍ؟ تہٕ گوٚو، أسۍ کَرو یِتھ کٔنۍ۔ أسۍ ہٮ۪کو اوٚنٛگجَن پٮ۪ٹھ تہِ کٔرِتھ، أسۍ ہٮ۪کو کاپی پٮ۪ٹھ تہِ کٔرِتھ، یِتھ کٔنۍ تۄہہِ سَہَل گژھیو، تِتھ پٲٹھۍ کٔرِو تُہۍ۔ یہِ چھُ 7، 7س کَڑو أسۍ 3، تَتہِ چھُ روزان 4، تَتہِ چھُ روزان 4۔ گوٚو ییٚتہِ لیکھو 4۔ پَتہٕ چھُ 1، 1س چھُنہٕ کٕہٕنۍ کَڑُن، 1 وَسہِ 1ٕے۔ پَتہٕ چھُ بیٛاکھ پارٹ، یہِ چھُ پٕلس۔ 4 تہٕ 3 کٔژ گٔے؟ 4، 5، 6 تہٕ 7 گوٚو، 4 تہٕ 3 گوٚو 7، 4 تہٕ 3 کیٛاہ گوٚو؟ 7۔ 1 وَسہِ 1ٕے۔ یِتھَے پٲٹھۍ چھُ اَسہِ بیٛاکھ پارٹ، یہِ چھُ ماینس۔ اَتھ چھِ علامت اَتہِ ہٲیِتھ ماینس پٕلس، یہِ گوٚو پٕلس تہٕ یہِ گوٚو ماینس۔ یہِ چھُ اَسہِ 9، 9س کَڑُن چھُ اَسہِ 0 تہٕ اَتہِ گوٚو 9ٕے، 9س۔ پَتہٕ گوٚو 3، 3س کَڑو 1 تہٕ اَتہِ روٗد 2۔ یِتھَے پٲٹھۍ چھُ اَسہِ بیٛاکھ پارٹ۔ یہِ چھُ اَسہِ پٕلس۔ 2 تہٕ 4 کٔژ گٔے؟ 2 تہٕ 4 گٔے 6۔ گوٚو ییٚتہِ لیکھو أسۍ 6۔ 2 تہٕ 1 گوٚو 3۔ گوٚو ییٚتہِ لیکھو 3۔ پَتہٕ چھُ بیٛاکھ پارٹ، یہِ چھُ اَسہِ ماینس۔ کیٛاہ چھُ ماینس؟ اَتہِ چھِ 6۔ 6س چھُ اَسہِ 8 کَڑُن۔ 6س نیرِ نہٕ 8 کینٛہہ۔ وَنو أسۍ یِم 8 منٛز یَوٕ اَکھ، یہِ بَنیٛو 16۔ 16س کَڑو 8۔ ییٚلہِ 16ن أسۍ 8 کَڑو، تَتہِ روٗدۍ 8، 8 تہٕ 8 گٔے 16، اَتہِ روٗد 8، ییٚتٮ۪تھ روٗد 7ٕے، 7س کَڑو 5، تَتہِ روٗد 2۔ یِتھَے پٲٹھۍ چھُ اَسہِ بۄنہٕ کَنہِ پَتہٕ بیٚیہِ پارٹ۔ گۄڈٕنیُک پارٹ چھُ ماینس۔ ہُم ٲسۍ 2 ڈِجِٹ، یِم چھِ 3 ڈِجِٹ، 1، 2، 3۔ یِم ٲسۍ 2 ڈِجِٹ، 1، 2۔ گوٚو 3 ڈِجِٹَن منٛز تہِ چھِ اَسہِ ماینس پٕلس کَرٕنۍ۔ یہِ چھُ 9 تہٕ 0، 9س کَڑو 0، تَتہِ روٗد 9ٕے۔ پَتہٕ چھِ 3، 3س کَڑو 1، تَتہِ روٗد 2۔ 1س کَڑو 1 تہٕ تَتہِ روٗد نہٕ کِہیٖنۍ، تَتہِ روٗد 0۔ یِتھَے پٲٹھۍ چھُ اَسہِ بیٛاکھ پٕلس۔ پٕلس کَرو أسۍ، 7 تہٕ 3 گوٚو 10، 7 تہٕ 3 گٔے 10۔ اَتہِ چھُ اَسہِ کیری کھَسان، چھِ تھاوُن خیال اوکُن، کیری کَتھ کھَسہِ۔ 7 3 گٔے 10، ییٚتہِ لیکھو أسۍ 0، 1 کھَسہِ یَتھ پٮ۪ٹھ کیری۔ 3 تہٕ 1 گٔے 4 تہٕ 1 گٔے 5، گوٚو ییٚتہِ لیکھو أسۍ 5۔ 2 تہٕ 2 گٔے 4، گوٚو ییٚتہِ لیکھو أسۍ 4۔ یِتھَے پٲٹھۍ چھِ اَسہِ یِم پٕلس تہٕ ماینس رَلہٕ کَرٕنۍ۔ پَتہٕ چھِ اَمِکۍ کینٛہہ بیٚیہِ پارٹ زٕ ترٛےٚ، 1، 2، 3، 4 تہٕ 5 پارٹ۔ یِم کٔرِوکھ تُہۍ پانَے، یِمَن کٔرِو تُہۍ پانَے ٹرٛاے تہٕ یِم گٔیو تۄہہِ ہوم ؤرٕک، یِم کٔرِوکھ تُہۍ پانَے۔ تہٕ پَتہٕ یِم بٲقی چھِ، پَتہٕ چھِ کَرُن کوسچن نمبر 6، یہِ کَرو اِنشاء اللہ صُبحَس۔ باقی وَسَلام۔